ظنه بآخرة، ومن أحب الآخرة أضره بالدنيا. وقال الله تبارك وتعالى في شأن حبيبه الكريم: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. سٲری عقیدت تہٕ محبت سان بآوازِ بلند، اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. صلاة وسلاما عليك يا رسول الله. صلاة وسلاما عليك يا حبيب الله. صلاة وسلاما عليك يا خليل الله وعلى آلك وأصحابك يا نور من نور الله. مولاي صل وسلم دائما أبدا على حبيبك خير خلق كلهم. هو الحبيب الذي ترجى شفاعته لكل هول من الأهوال مقتحم. محمد سيد الكونين والثقلين والفريقين من عرب ومن عجم. اللهم يا أكرم الخلق ما لي من ألوذ به سواك عند حلول الحادث العمم. قابل صد تعظیم و احترام بزرگو، دوستو، عزیز و رفیق، السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ بے حد حمد و ثنا تس پاک پروردگار کائناتس کُن، یُس پاک پروردگار کائنات وحدہ لا شریک چھُ، یُس اللہ رب العالمین پننہِ ذاتس، پننِس قدرتس اندر یکتا تہٕ یگانہ چھُ۔ أمۍ سٕے اللہ رب العالمینس کُن ٲسِن تمام حمد و ثنا۔ حمد و ثنا پتہٕ ٲسِن بے شمار درود و سلام بر ذات آقائے نامدار حضرت محمد عربی صلی اللہ تعالیٰ علیہ وسلم سٕنٛدِ ذات مقدسس پٮ۪ٹھ، یِم نبی رحمت صلی اللہ تعالیٰ علیہ وسلم أسۍ گنہگار اُمتی ہر لمحہ، ہر وقتس اندر یاد کٔرِتھ، أمۍ سٕے رسول رحمت صلی اللہ تعالیٰ علیہ وسلمس پٮ۪ٹھ ٲسِن ییٚمہِ جماعت کہِ طرفہٕ بے شمار درود و سلام۔ بہرحال، قرآن مقدسٕچ مشہور و معروف آیت مبارکہ تلاوت کرنُک شرف حٲصِل کوٚر مےٚ۔ یُس آیت مبارکہ بڑٕ مشہور و معروف چھُ، اور اللہ رب العالمین چھُ اتھ آیت مبارکس اندر أکِس انسانس پننہِ اصلیتٕچ تہٕ پننہِ حقیقتٕچ پہچان کرناوان۔ اللہ تعالیٰ ہن فرموو، يخرج من بين الصلب والترائب۔ اللہ تعالیٰ ہن فرموو کہ یُس انسان سٕنٛز تخلیق مےٚ کٔر، یُس انسان مےٚ بنوو، امہِ تخلیقُک ذٔریعہٕ تھوٚو پروردگارن یہِ۔ اللہ تعالیٰ ہن فرموو قرآن مقدسس اندر، فجعله الزوجين الذكر والأنثى۔ اللہ تعالیٰ فرماوان، مےٚ ہسا بنٲے مرد تہٕ زٔنۍ تتھ چیٖزس، یتھ قرآن مقدسس منٛز اللہ تعالیٰ ہن فرموو، يخرج من بين الصلب والترائب۔ أکِس نطفہٕ قطرس بنوو اللہ تعالیٰ ہن أکِس اِنسان سٕنٛز تخلیٖق۔ یعنی اِنسان آو بناونہٕ، اِنسان سٕنٛز تخلیٖق آیہِ کرنہٕ، مگر یہِ اِنسان آو أکِس نطفہٕ کِس قطرس بناونہٕ۔ شاباش، کتھ آو بناونہٕ؟ أکِس نطفہٕ کِس قطرس آیہِ اِنسان سٕنٛز تخلیٖق کرنہٕ۔ مگر اتھ آیتِ مبارکس ییٚمہِ ساتہٕ اِنسان پران چھُ، بوزان چھُ، لیکھان چھُ، اِنسانس چھُ یِہوٚے اندازٕ گژھان کہِ میٲنۍ حقیٖقت چھَنہٕ اصل کِہیٖنۍ۔ اللہ تعالیٰ ہن فرموو، "یخرج من بین الصلب والترائب۔" اللہ تعالیٰ ہن فرموو، مردٕ سٕنٛدِ پُشتہٕ تہٕ مستورات ہٕنٛدِ سیٖنہٕ پٮ۪ٹھ یُس اکھ نطفہٕ قطرٕ چھُ یِوان، اللہ تعالیٰ فرماوان، مےٚ فرموو أکِس اِنسان سٕنٛز تخلیٖق أتھۍ۔ شاباش، مےٚ فرموو أکِس اِنسان سٕنٛز تخلیٖق أکِس نطفہٕ قطرس، مگر یہِ یِوان کتہِ چھُ یہِ نطفہٕ؟ اللہ تعالیٰ ہن فرموو، یہِ ہسا چھُ مردٕ سٕنٛدِ کمرٕ پٮ۪ٹھ تہٕ مستورات ہٕنٛدِ سیٖنہٕ پٮ۪ٹھ یِوان۔ اے اِنسان، یہِ چھےٚ چٲنۍ حقیٖقت۔ اگر ژٕ پننہِ حقیٖقت نِش غٲفِل روٗدُکھ، تیٚلہِ چھُنہٕ چون شُمار اِنسانن منٛز گژھان کینٛہہ۔ تیٚلہِ چھُنہٕ چون شُمار اِنسانن منٛز گژھان کینٛہہ۔ اے اِنسان، ژٕ بنووُکھ پروردگارن اشرف المخلوقات۔ ژےٚ دِژٕے پروردگارن زیٖنت۔ پروردگارن ہا بنووُکھ ژٕ تمام مخلوقن اعلیٰ، تمامن مخلوقن افضل۔ مگر اے اِنسان، یہِ تھٲیزِ یاد، یہِ اَمیُک تہِ کٔرۍزِ غور و فکر۔ تَمہِ چیٖزُک کہِ چٲنۍ حقیٖقت چھَنہٕ اصل کِہیٖنۍ۔ ژےٚ چھُے نہٕ یَتھ دُنیاہَس منٛز روزُن کِہیٖنۍ۔ اگر ژٕ پننہِ حقیٖقت نِش ڈوٚلُکھ، تیٚلہِ چھُکھ نہٕ ژٕ اِنسانیت کِس مُقامَس پٮ۪ٹھ فٲیِز آسان کِہیٖنۍ۔ ییٚمہِ ساتہٕ ژٕ اِنسٲنیت نِش پلٹیوکھ، اِنسٲنیت نِش باز آکھ، زٲنۍ زِ ژٕ چھُکھ نہٕ اِنسانیت کِس مُقامَس پٮ۪ٹھ فٲیِز کِہیٖنۍ۔ کیٛازِ؟ ژےٚ روٗدُے نہٕ وۄنۍ سُہ اِنسان آسنُک پانَس، اِنسٲنیت پانَس منٛز موٗجوٗد کِہیٖنۍ۔ اللہ تعالیٰ چھِنہٕ یِم لُکھ پسنٛد کینٛہہ، یِمن لُکن منٛز تکبر آسہِ، یِمن لُکن منٛز انا پرستی آسہِ، یِمن لُکن منٛز ہم پرستی آسہِ، تِم لُکھ چھِنہٕ پروردگارس پسنٛد کینٛہہ۔ ییٚتہِ اگر انا پرستی ہُنٛد حقدار چھُ، سُہ چھُ ذاتِ پاک حضرت اللہ جل جلالہ جل شانہ۔ بس امہِ پتہٕ چھُنہٕ ییٚتہِ کٕہٕنۍ انا پرستی، انا ونن وول کانٛہہ۔ ییٚمِس اِنسانس منٛز انا پرستی آیہِ، تکبر آو، کِبر آو، سُہ چھُنہٕ اِنسان کینٛہہ، سُہ چھُ پننہِ اِنسٲنیت نِش بے خبر آسان۔ اور اِنسان چھِ تٔسۍ ونان، یُس پننِس اِنسٲنیتس پٮ۪ٹھ قٲیِم دٲیِم روزِ، تس چھِ اِنسان ونان۔ اور یُس اِنسٲنیتس پلٹیو، پننِس اِنسان آسنس پلٹیو، اِنسٲنیتس کٔر لتہٕ موٚنٛڈ، اللہ تعالیٰ ہن فرموو، أمِس آسہِ روزِ محشرس منٛز عذاب۔ اور امہِ آیہِ آسٮ۪س عذاب، یہِ بچاون وول آسٮ۪س نہ خدا، نہ خدایہِ سُنٛد رسول صلی اللہ علیہ وسلم۔ توٚتام، یوٚتام نہٕ پننٮ۪ن گۄناہن سزا دِیہِ پروردگار۔ اے اِنسان، اللہ تعالیٰ ہن دیُتُے ژےٚ یہِ مقام، ژٕ بنوونکھ اشرف المخلوقات۔ ژٕ بنوونکھ تھوٚد، ژٕ بنوونکھ شانہٕ وول، ژٕ بنوونکھ عظمت وول، ژٕ بنوونکھ تمام مقام، تمام مخلوقن کھۄتہٕ اعلیٰ تہٕ افضل۔ مگر وجوہات کیٛاہ چھِ؟ وجوہات کیٛاہ چھِ ژٕ بنوونکھ افضل؟ اَمِکۍ وجوہات چھِ یِمے کہِ ییٚلہِ اللہ تعالیٰ ہن مخلوق بنایہِ، واریاہ مخلوق بنایِن، چاہے حیوانات بنٲیِن، چاہے نباتات بنٲیِن، چاہے جنات بنٲیِن، چاہے ملکوت بنٲیِن، چاہے اِنسان بنٲیِن، یِمن ساروی کھۄتہٕ زیادٕ مقام آو أکِس اِنسانس دِنہٕ۔ کیٛازِ؟ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، اللہ تعالیٰ ہن بنٲے جانور، اللہ تعالیٰ ہن بنٲے فرشتہٕ۔ اگر بہٕ تۄہہِ یہِ کتھ پرٛژھو کہِ اِنسان چھا شانس منٛز تھوٚد کِنہٕ جانور چھُ مقامس منٛز تھوٚد؟ یقیناً اگر زٕ مخلوق انون، اکھ جانور مخلوق، بیٚیہِ انون ملٲیکن ہُنٛد مخلوق، اگر یِمن وٕچھو، یِمن دۄن مخلوقن منٛز کۄس عظمت چھے، تو اعلیٰ مخلوق چھےٚ ملٲیِک۔ افضل مخلوق چھےٚ ملٲیِک، نہ کہِ جانور۔ کیٛازِ؟ ییٚلہِ اللہ تعالیٰ ہن جانور بنٲے، ییٚلہِ اللہ تعالیٰ ہن ملٲیِک بنٲے، یِمن دۄن چیٖزن سۭتۍ، دۄن مخلوقن سۭتۍ بنٲے بیٚیہِ پروردگارن زٕ چیٖز۔ شاباش، کٔژ چیٖز؟ تلا محبت سان ؤنِو، کٔژ چیٖز؟ زٕ چیٖز۔ أکِس چھِ عقل ونان، بیٚکِس چھِ شہوت ونان۔ شاباش، أکِس چھِ عقل ونان، بیٚکِس چھِ شہوت ونان۔ اور یِہوٚے عقل تُج پروردگارن، یہِ ترٛٲوٕن ملٲیکن منٛز۔ شاباش، کمن منٛز ترٛٲوٕن؟ ملٲیکن منٛز۔ یہِ شہوت تُجِن ترٛٲوٕن جانورن منٛز۔ جانور چھِنہ غیر ذوی العقول، أمِس چھَنہٕ عقل، أمِس چھُنہٕ شعوٗر کینٛہہ۔ ملٲیکن چھِ عقل نہ کہِ شہوت۔ پتہٕ ییٚلہِ اللہ تعالیٰ ہن اِنسان بنوو، شاباش، کیٛاہ بنووُن؟ اِنسان بنووُن۔ ییٚلہِ اللہ تعالیٰ ہن انسان بنوو، انسانس منٛز ترٲے پروردگارن یِم دۄشوے چیٖز، اکھ عقل، بیٚیہِ شہوت۔ ییٚلہِ پتھ کُن وٕچھو، جانورن منٛز آیہِ شہوت ترٛاونہٕ، ملٲیکن منٛز آیہِ عقل ترٛاونہٕ۔ پتہٕ ییٚلہِ أسۍ وٕچھو مقام تھزر کس چھُ، جانورس چھا کِنہٕ ملٲیکس، تو سب کہیں گے ملائکوں کا افضل مقام ہے۔ سٲری چھِ یہِ وَنان کہِ ملٲیکن چھُ جانورن ہٕنٛدِ کھۄتہٕ تھوٚد مقام۔ کیٛازِ؟ ان کے پاس عقل ہے، نہ کہ شہوت۔ جانورن آیہِ شہوت دِنہٕ، نہ کہ عقل۔ اے بنی آدم، اے انسان، وۄنۍ کٔرۍ زِ غور و فکر، ییٚلہِ چٲنۍ تہٕ میٲنۍ تخلیٖق کٔر پروردگارن، مگر تخلیٖقُک ذٔریعہٕ کیٛاہ تھوٚوُن؟ فجعلہ الزوجین الذکر والانثی۔ چٲنۍ تخلیٖق تہٕ میٲنۍ تخلیٖق آیہِ ییٚمہِ آیہِ کرنہٕ، أکِس نطفہٕ قطرس آیہِ چٲنۍ تہٕ میٲنۍ تخلیٖق کرنہٕ۔ ییٚمہِ ساتہٕ ژٕ پروردگارن بنووُتھ، ییٚمہِ ساتہٕ بہٕ پروردگارن بنووُس، پروردگارن دیُت عقل تہِ تہٕ شہوت تہِ۔ یِم ترٛٲیِن انسانس منٛز۔ شاباش، کٔمِس منٛز ترٛٲیِن؟ انسانس منٛز۔ دوٚپنس، اے انسان، اگر شہوت زور گٔیی تہٕ زٲنۍ زِ چون مقام چھُ جانورن ہٕنٛدۍ پٲٹھۍ۔ اور اگر عقل گٔیی زور تہٕ زٲنۍ زِ چون مقام چھُ فرشتن ہٕنٛدۍ پٲٹھۍ۔ یُس انسان عقل چھُ لڑاوان، سُے چھُ پننِس مقامس واتان، سُے چھُ انسانیت کِس مقامس واتان۔ یُس تہِ انسان عقل چھُ لڑاوان، اور جو لوگ عقل سے بیگانہ ہو جاتے ہیں، یِم لُکھ عقلہِ نِش چھِ دوٗر گژھان، تِم چھِنہٕ پتہٕ انسانیت کِس مقامس پٮ۪ٹھ روزان کینٛہہ۔ اللہ تعالیٰ ہن فرمو قرآن مقدسس منٛز، قرآن فرماوان، "لهم قلوب لا يفقهون بها، ولهم أعين لا يبصرون بها، ولهم آذان لا يسمعون بها، أولئك كالأنعام، بل هم أضل، أولئك هم الغافلون۔" یہِ چھُ قرآن سورہ اعرافس اندر فرماوان۔ فرماوان، یُس انسان عقلہِ نِش غٲفِل روٗد، عقلہِ نِش غٲفِل روٗد، شہوت گٔیَس زور۔ اللہ تعالیٰ ہن فرمو، "لهم قلوب لا يفقهون بها۔" اللہ تعالیٰ فرماوان، ان کے پاس دل ہوگا لیکن وہ سمجھتے نہیں ہوں گے۔ تِمن نِش آسہِ دِل، مگر سمجھِتھ آسن نہٕ ہٮ۪کان کینٛہہ۔ "ولهم أعين لا يبصرون بها۔" ان کے پاس آنکھیں ہوں گی، مگر وٕچھِتھ آسن نہٕ ہٮ۪کان کینٛہہ۔ "ولهم آذان لا يسمعون بها۔" تِمن آسن کن، مگر بوٗزِتھ آسن نہٕ ہٮ۪کان کینٛہہ۔ "أولئك كالأنعام۔" اللہ تعالیٰ فرمان، وہ سب لوگ جانور ہوں گے۔ تِم سٲری لُکھ آسن جانور۔ "بل هم أضل" بھی، بلکہ تمہِ کھۄتہٕ تہِ بدتر آسن تِم لُکھ۔ کیازِ؟ "أولئك هم الغافلون۔" تِمو لُکو آسہِ پنٕنۍ زندگی غفلتس اندر گُزٲرمٕژ۔ سٲرٕے زندگی آسہِ تِمو پنٕنۍ زندگی غفلتس اندر گُزٲرمٕژ۔ تِمو آسہِ نہٕ عقلہِ کٲم ہیٚژمٕژ کینٛہہ، تِمو آسہِ شہوتس کٲم ہیٚژمٕژ۔ اور شہوتس کٲم ہٮ۪نہٕ وول چھُ انسان کینٛہہ، بلکہ سُہ چھُ جانور آسان۔ سُہ چھُنہٕ انسان کینٛہہ، بلکہ سُہ چھُ جانور، یُس نہٕ پننہِ عقلہِ کٲم ہیٚیہِ کینٛہہ۔ أمِس عقل گژھِ زورٕ، زانُن گژھِ سُہ چھُ انسان۔ ییٚمِس شہوت گژھِ زورٕ، زانُن گژھِ بہٕ چھُس جانورن ہٕنٛدِ کھۄتہٕ تہِ بدتر۔ "بل هم أضل" بھی، بلکہ تِم آسن تمہِ کھۄتہٕ تہِ بدتر۔ کیازِ؟ "أولئك هم الغافلون۔" تِمو لُکو آسہِ پنٕنۍ زندگی غفلتس اندر گُزٲرمٕژ۔ اور یُس انسان پنٕنۍ زندگی غفلتس اندر گُزاران چھُ، سُہ ٲسۍزیو نہٕ پننٮ۪ن پانس انسانن منٛز شُمار کران کینٛہہ، سُہ ٲسۍزیو شُمار کمن منٛز کران؟ جانورن منٛز پنُن پان۔ تِکیازِ تٕہنٛز حقیٖقت چھےٚ یِہے کہِ سُہ چھُ جانور نہ کہِ انسان۔ یہِ چھُ قرآن فرماوان۔ اور یِم لُکھ صاحب عقل آسن، صاحب شعور آسن، یِمن عقل آسہِ، یِم عقل آسن لڑاوان، تِم لُکھ کیٛاہ چھِ کران دُنیاہس منٛز؟ قرآن فرماوان، "التائبون العابدون الحامدون السائحون الراكعون الساجدون۔" پروردگار فرماوان، یِم لُکھ عقل آسن لڑاوان، یِم پننہِ عقلہِ کٲم آسن ہٮ۪وان، یِم پننہِ عقلہِ کٲم آسن ہٮ۪وان۔ اللہ تعالیٰ فرماوان، تِم لُکھ آسن توبہٕ کرن وٲلۍ، تِم لُکھ آسن سجدٕ و قیام کرن وٲلۍ، تِم لُکھ آسن خداے سُنٛد ذِکر کرن وٲلۍ۔ الآمرون بالمعروف، تِم لُکھ آسن تِمے یِم صحیح کامہِ آسن کران۔ والناهون عن المنکر، تِم آسن باقین لُکن بُرٲیو نِش رُکاوان۔ والحافظون لحدود اللہ، بیٚیہِ آسن تِم لُکھ اللہ تعالیٰ سٕنٛدِس حدس محافظت کران۔ پروردگار فرماوان، وبشر المؤمنین، تِمے لُکھ آسن مومن، تِمے لُکھ آسن مومن، یِم لُکھ توبہٕ کرن وٲلۍ آسن، سجدٕ کرن وٲلۍ آسن، قیام کرن وٲلۍ آسن، اصل کامہِ کرن وٲلۍ آسن۔ ابا، یِم لُکھ بُرٲیی آسن کران، پتہٕ آسن لُکن بُرٲیو نِش رُکاوان، اللہ تعالیٰ سٕنٛدِس حدس محافظت آسن کران۔ تو اللہ تعالیٰ ہن فرموو، "وبشر المؤمنین"، تِہنٛدِ خٲطرٕ چھےٚ بشارت یِہے کہِ تِم لُکھ سا چھِ مومن۔ شاباش، تِم لُکھ چھِ مومن، یِم لُکھ عقل لڑاوان، پتہٕ اکھ عقل لڑٲوِتھ اللہ تعالیٰ سٕنٛز عبادت و ریاضت کران۔ اور یِم لُکھ مومن آسن، قرآن فرماوان، "وبشر الذين آمنوا وعملوا الصالحات أن لهم جنات تجري من تحتها الأنهار۔" یہِ چھُ اللہ تعالیٰ فرماوان تِمن لُکن ہٕنٛدِ خٲطرٕ بشارت، "وبشر الذين آمنوا"، ان لوگوں کے لیے بشارت ہے، آمنوا، یِمو لُکو ایمان اوٚن، وعملوا الصالحات، بیٚیہِ یِمو لُکو صحیح اعمال کٔرۍ، "أن لهم جنات تجري من تحتها الأنهار"، تِمن لُکن ہٕنٛدِ خٲطرٕ چھِ جنت۔ جنتس منٛز یِم انہار نہرِ چھِ، یہِ چھِ تِمنٕے لُکن ہٕنٛدِ خٲطرٕ، یِم لُکھ کیٛاہ؟ عبادت آسن کران، سجدٕ آسن کران، توبہٕ آسن کران، قیام آسن کراوان، مگر کمہِ ذٔریعہٕ؟ عقل لڑٲیِتھ، عقل لڑٲیِتھ کہِ صحیح کیٛاہ چھُ، غلط کیٛاہ چھُ، عبادت کیٛاہ چھُ، عبادتس نِش محروم روزُن کیٛاہ چھُ، عبادتس کوٗتاہ ثواب چھُ، یُس لُکھ انسان عبادت نِش محروم روٗد، تٔمِس کیُتھ عذاب آسہِ۔ یہِ چھُ سورُے قرآن مقدسس منٛز اللہ تعالیٰ ہن واضح لفظن منٛز بیان کوٚرمُت۔ اللہ تعالیٰ ہن بنٲے أسۍ اشرف المخلوقات۔ کیٛازِ؟ اَسہِ آو عقل دِنہٕ، اَسہِ آو ذہن دِنہٕ، أسۍ آے باشعوٗر بناونہٕ۔ اَسہِ آو یہِ وننہٕ، تُہۍ حظ چھِو اشرف المخلوقات، تُہۍ حظ چھِو تمامن مخلوقن اعلیٰ، تُہۍ حظ چھِو تمامن مخلوقن افضل۔ یہِ ووٚن اَسہِ پروردگار۔ مگر یُس انسان نہٕ پننِس اتھ اشرف المخلوقات کِس مقامس پٮ۪ٹھ روٗدٕے، تو حقیقتاً سُہ چھُ انسان کہِ سُہ چھُ جانور۔ سُہ چھُنہٕ پننہِ عقلی کٲم ہٮ۪وان کینٛہہ، سُہ چھُ پننہِ شہوتس کٲم ہٮ۪وان، پننہِ شہوتس کٲم ہٮ۪وان۔ یہِ چھُنہ سورہ اعرافٕے فرماوان، قرآن مقدس اللہ تعالیٰ فرماوان، تِمن ہا آسہِ دِل مگر سمجھِتھ آسن نہٕ ہٮ۪کان کینٛہہ، تِمن ہا آسہِ أچھ مگر وٕچھِتھ آسن نہٕ ہٮ۪کان کینٛہہ، تِمن ہا آسہِ کن مگر بوٗزِتھ آسن نہٕ ہٮ۪کان کینٛہہ۔ أولئك كالأنعام، وہ سب لوگ جانور ہوں گے، تِم سٲری لُکھ آسن جانور۔ بلکہ اللہ تعالیٰ فرموو ییٚتہِ، بل هم أضل، بلکہ تِم آسن جانورن ہٕنٛدِ کھۄتہٕ زیادٕ تہِ بدتر۔ أولئك هم الغافلون، وہ سارے لوگ غفلت میں اپنی زندگی بسر کر رہے ہوں گے۔ تِم آسن سٲری انسان غفلتس منٛز پنٕنۍ زندگی بسر کران۔ تُہۍ وٕچھِو وٕنکیٚنس، أسۍ چھِ سٲری ییٚمہِ چیٖزُک دعویٰ کران کہِ أسۍ چھِ اُمتی محمد رسول اللہ صلی اللہ علیہ وسلم۔ پھر دیکھو اپنے حالات۔ سانٮ۪ن زُبانن منٛز چھُ ناو خۄداے سُنٛد، لیکن طلب کسی اور چیز کی، چاہت کسی اور چیز کی، لالچ کسی اور چیز کی۔ مگر جب نام اللہ اور اس کے رسول کا لیتے ہیں، أسۍ سٲری چھِ گٔمٕتۍ بیگانہٕ خۄدا تہٕ خۄداے سٕنٛدِ رسول صلی اللہ علیہ وسلم ہٕنٛدِ ذِکرِ نِش۔ سٲنۍ دِل چھِ موٚمٕتۍ، ہم زندے لاشے کی طرح چل رہے ہیں۔ کانٛہہ چھُنہٕ کٲنٛسہِ سۭتۍ، کانٛہہ چھُنہٕ کٲنٛسہِ سۭتۍ۔ تو اللہ تعالیٰ ہن فرمووُے، بہٕ چھُسے ژےٚ مۄہلت دِوان۔ روز کۭژاہ تنگ دستی کرکھ، روز کمہِ آیہِ روزکھ زندگی گُزاران۔ ژٕ چھُکھ پننِس پانس انا پرستی تہٕ تکبرس منٛز پنٕنۍ زندگی بسر کران۔ یخرج من بین الصلب والترائب۔ ہیا مےٚ حظ چھُ أکِس مردٕ سٕنٛدِ پُشتہٕ پٮ۪ٹھ یُس اکھ نطفہٕ تہٕ مستورات ہٕنٛدِ سیٖنہٕ پٮ۪ٹھ یُس اکھ نطفہٕ قطرٕ چھُ نیران۔ مےٚ حظ چھِ أکۍ انسان تٔتھۍ چیٖزس چٲنۍ تخلیٖق کٔرمٕژ۔ مےٚ حظ چھُکھ ژٕ أکِس نطفہٕ قطرس بنوومُت۔ مگر ژٕ چھُکھ دُنیاہس منٛز انا پرستی کران۔ ژٕ چھُکھ دُنیاہس منٛز کِبر ہاوان۔ ژٕ چھُکھ ہمہی ہاوان۔ اللہ تعالیٰ ہن ووٚنُے، روز تیار میون عذاب تُلنہٕ خٲطرٕ۔ اللہ تعالیٰ ہن فرموو قرآنس منٛز، لا اقسم بیوم القیامہ، مےٚ حظ چھِ قسم تمہِ قیامتُک دۄہُک، یتھ منٛز سٲری لُکھ جمع آسن۔ ولا اقسم بالنفس اللوامہ، بیٚیہِ چھُم تِمن جانن ہُنٛد قسم، یِم پننٮ۪ن جانن پٮ۪ٹھ ملامت آسن کران۔ تِمن جانن ہُنٛد قسم تہِ چھُ پروردگار کھٮ۪وان۔ ژٕ چھُکھ پننہِ عقل تل ترٛاوان تہٕ شہوتُک زور چھُکھ ہاوان۔ پتہٕ چھُکھ دُنیاہس منٛز ہمی ہاوان، انا پرستی ہاوان۔ اکھ دۄہ واتہِ، ییٚلہِ ژٕ جمع آسکھ روزِ محشرس منٛز، تتہِ آسی نہٕ قسمس ورٲے، خدایس ورٲے کٕہٕنۍ۔ قرآن چھُ فرماوان، "وأمه وأبيه وصاحبته وبنيه لكل امرئ منهم يومئذ شأن يغنيه۔" قرآن کہتا ہے، اس دن باپ بیٹے کا نہیں، بیٹا باپ کا نہیں ہوگا، ماں بیٹی، بیٹی ماں کی نہیں ہوگی۔ سٲری آسن نفسی نفسی کران، سٲری آسن نفسی نفسی کران۔ تمہِ ساتہٕ یی ژےٚ وننہٕ، وۄنۍ دُنیاہس منٛز اوسا عقلہِ ہُنٛد استعمال کران کِنہٕ شہوتُک استعمال؟ دُنیاہس منٛز اوسکھا پنٕنۍ زندگی عبادتس منٛز گُزاران کِنہٕ غفلتس منٛز اوسُکھ گُزاران؟ سب پوچھا جائے گا آپ سے۔ مےٚ یی پرٛژھنہٕ، ژےٚ یی پرٛژھنہٕ۔ یُس شاہ ژٕ والان کھالان چھُکھ، أکِس أکِس شاہس والنس کھالنس ہیٚیہِ ژےٚ حساب ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ مطلب، دُنیہکِس محبتس منٛز چھُکھ ژٕ یوٗتاہ محو گوٚمُت۔ اَسہِ چھُ وۄنۍ صرف زیٚوِ پٮ۪ٹھ ناو۔ سانٮ۪ن دِلن، سانٮ۪ن ذہنن چھےٚ بدل کُنہِ تامٕچ چیٖزٕچ چاہت، طلب روٗزمٕژ۔ بس ییٚمہِ ساتہٕ ضروٗرت پیٚیہِ، تَمہِ ساتہٕ چھِ أسۍ رجوع کران خۄدا تہٕ خۄداے سٕنٛدِ رسوٗل صلی اللہ علیہ وسلم۔ آپ سے پوچھا جائے گا، مجھ سے پوچھا جائے گا کہ وَن ژےٚ کَمہِ آیہِ کٔرِتھ پَنٕنۍ اعمال، ژےٚ کَمہِ آیہِ گُزٲرٕتھ پَنٕنۍ زندگی۔ یہِ پرٛژھِ اَسہِ پروردگار۔ اور انسان چھُ وُنہِ ییٚتھۍ چیٖزس منٛز پنٕنۍ زندگی گُزاران کہِ وُنہِ چھےٚ مےٚ شاید مۄہلت۔ سُہ چھُ وُنہِ ییٚتھۍ چیٖزس انتظار کران کہِ کر یی قیامت، کر یی قیامت۔ تہٕ سورہ قیامہ چھُ فرمومُت پروردگارن، "يسأل أيان يوم القيامة۔" اَدٕ ژٕ چھُکھا ونان قیامت کر یی؟ ژٕ چھُکھا وُنہِ أتھۍ خیالس منٛز کہِ قیامت کر یی؟ تو پوچھتا ہے کہ قیامت کب آئے گی؟ تو اللہ تعالیٰ ووٚنُے پوٚز قیامت کر یی۔ فَإِذَا بَرِقَ الْبَصَرُ وَخَسَفَ الْقَمَرُ وَجُمِعَ الشَّمْسُ وَالْقَمَرُ۔ اللہ تعالیٰ فرماوان، جس دن انسان کی آنکھ دہشت زدہ ہو جائے گی، ییٚلہِ انسان سٕنٛز أچھ خوف زدہ گژھِ، زٔنۍ زِ قیامت آے۔ ییٚلہِ ہا یہِ زوٗن تہٕ تارک یِن مِلاونہٕ، زٔنۍ زِ قیامت آے۔ إِذَا السَّمَاءُ انفَطَرَتْ، ییٚلہِ آسمان پھٹہِ، وَإِذَا الْكَوَاكِبُ انْتَثَرَتْ، ییٚلہِ ہا یِم تارک یِن پھُٹراونہٕ، وَإِذَا الْبِحَارُ فُجِّرَتْ، ییٚلہِ ہا یہِ سمندرن ہُنٛد آب یی بہاونہٕ، ژٕ زٲنۍ زِ توٚتام تہِ ؤنۍ زِ ژٕ يَسْأَلُ أَيَّانَ يَوْمُ الْقِيَامَةِ، توٚتام تہِ ؤنۍ زِ ژٕ قیامت کر یی۔ توٚتام تہِ روٗزِ تٔتھۍ خیالس منٛز۔ اللہ تعالیٰ نے فرمایا، فَإِذَا بَرِقَ الْبَصَرُ، جس دن انسان کی آنکھ دہشت زدہ ہو جائے گی، اے انسان، زٲنۍ زِ قیامت آے، زٲنۍ زِ قیامت آے۔ ژٕ زٲنۍ زِ یہِ کتھ کہِ قیامت آے۔ پتہٕ ییٚمہِ ساتہٕ ژٕ روزِ محشرس منٛز یِکھ اننہٕ، اللہ تعالیٰ ہن چھُنہ ژےٚ ہٮ۪س دیُتمُت قرآنس منٛز، "أَوْلَىٰ لَكَ فَأَوْلَىٰ، ثُمَّ أَوْلَىٰ لَكَ فَأَوْلَىٰ۔" یہِ چھُے نہ ژےٚ پروردگار ونان، اگر ژٕ غفلتس منٛز زندگی اوسُکھ گُزاران، پنٕنۍ شہوت ژےٚ پٮ۪ٹھ حٲوی روزان، "أَوْلَىٰ لَكَ فَأَوْلَىٰ"، پھر آپ کے لیے خراب یہ، "ثُمَّ أَوْلَىٰ لَكَ فَأَوْلَىٰ"، پھر رب نے کہا، پھر آپ کے لیے خراب یہ۔ تَمہِ پتہٕ تہِ چھِ چانہِ خٲطرٕ خرابی، اگر ژٕ پنٕنۍ زندگی غفلتس منٛز روٗز گُزاران۔ مگر خۄش نصیٖب آسن تِم لُکھ، یِم لُکھ دُنیاہس منٛز توبہٕ آسن کران، عبادت آسن کران، حمد آسن کران، سجدہ و قیام آسن کران، عبادت و ریاضت آسن پروردگار سٕنٛدِ کران۔ قرآن فرماوان، زٕ طبقہٕ آسن روزِ محشرس منٛز۔ زٕ طبقہٕ آسن، اکھ آسن صحیح، بیٚیہِ آسن گُناہگار۔ اکھ آسن نیک و صالحہ، بیٚیہِ آسن گُناہگار۔ قرآن فرماوان، "وُجوهٌ يَوْمَئِذٍ نَاضِرَةٌ"، یِم لُکھ صحیح اعمال آسن کران، اصل کامہِ آسن کران، "وُجوهٌ يَوْمَئِذٍ نَاضِرَةٌ"، تِہنٛدۍ بُتھۍ آسن روزِ محشرس منٛز چمکان۔ تِم آسن روزِ محشرس منٛز چمکان۔ اور پتہٕ کیٛاہ آسن؟ "وَإِلَىٰ رَبِّهَا نَاظِرَةٌ"۔ تِمے لُکھ آسن پننِس پروردگار سٕنٛز زیارت کران۔ تِمے لُکھ آسن پروردگارس کُن وٕچھان۔ "وَوُجوهٌ يَوْمَئِذٍ بَاسِرَةٌ"۔ قرآن فرماوان، کینٛہہ لُکھ آسن تِم، یِم لُکھ، یِہنٛدۍ بُتھۍ اُداس آسن، جن کے چہرے مرجھائے ہوئے ہوں گے، اداس ہوں گے وہ لوگ۔ تِم کم آسن؟ تِم آسن گُنہگار۔ تِم آسن گُنہگار۔ تِم لُکھ یِم دُنیا پرست آسن، یِم دُنیا سۭتۍ ماے محبت آسن کران، دُنیا آسٮ۪کھ پنُن وطن زونمُت۔ نبی رحمتو فرمو، "مَنْ أَحَبَّ الدُّنْيَا"، یُس تہِ کانٛہہ انسان دُنیا سۭتۍ محبت چھُ کران، "أَضَرَّهُ بِالْآخِرَةِ"، سُہ انسان چھُ پننِس ٲخرتس نۄقصان واتناوان۔ "وَمَنْ أَحَبَّ الْآخِرَةَ"، یُس تہِ کانٛہہ انسان پننِس پننِس ٲخرتس سۭتۍ محبت چھُ کران، اضرہ بالدنیا، سُہ انسان چھُ پننِس دُنیاہس نقصان واتناوان۔ یہِ دُنیا کیٛاہ چھُ؟ کل من علیہا فان ویبقی وجہ ربک ذو الجلال والاکرام۔ ہے، اَسہِ چھُ قرآن ونان، ہر أکِس چیٖزس چھُ ختم گژھُن۔ ییٚتہِ اگر باقٕے روزِ، سُہ روزِ نامِ ذاتِ خدا، ذاتِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مہ روز یہِ دُنیا پنُن ہمسفر بناوان۔ پننہِ ٲخرتٕچ طلب تھاو، پننہِ ٲخرتٕچ فکر تھاو۔ چاہے یہِ پرٛژھنہٕ روزِ محشرس منٛز، ژٕ مہ وَن کہِ بہٕ چھُس شاہ کھالان والان، ییٖتیٛاہ ژےٚ شاہ دُنیاہَس منٛز کھٲلمٕتۍ وٲلمٕتۍ آسنَے، یِمَن ہیٚیہِ حساب پروردگار۔ اَتھ پرٛژھی ژےٚ پروردگار۔ ژےٚ پٮ۪ٹھ آسہِ عذاب تیٚلہِ، تَمہِ رنگہٕ، تَمہِ اعتبار کَرِ ژےٚ سۭتۍ پروردگار عذاب، کہِ چٲنِس گُمانَس منٛز آسہِ نہٕ یہِ کینٛہہ، میٲنِس خیالَن منٛز آسہِ نہٕ یہِ گُمان کینٛہہ کہِ کیُتھ عذاب کَرِ ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ قرآن فرماوان، ییٚلہِ أکِس گۄناہ گار سُنٛد موت چھُ گژھان، یُس نہ یہِ زندگی پنٕنۍ غفلتس منٛز چھُ گُزاران، قرآن فرماوان، والتفت الساق بالساق۔ اللہ تعالیٰ فرماوان، ییٚلہِ یہِ گۄناہ گار انسان قبرِ منٛز یی ترٛاونہٕ، والتفت الساق بالساق، قرآن فرماوان، ایک پنڈلی دوسری پنڈلی سے لپٹ جائے گی۔ یہِ چھُ قرآن فرماوان۔ والتفت الساق بالساق۔ ہے، ییٚلہِ ژٕ قبرِ منٛز ترٛاونَے، دُنیاہَس منٛز ریاکٲری کرن وول، دُنیاہَس منٛز غفلت کرن وول، دُنیاہَس منٛز عیٲشی کرن وول، ییٚلہِ اَتھ قبرِ منٛز وَسہِ، پروردگار وَنان، أہنٛز دٔچھِنۍ لڑکٲنی کھورِ لڑکانہِ منٛز ژاننہٕ اور کھووُر لڑکٲنی دٔچھِنۍ لڑکانہِ منٛز ژاننہٕ۔ یُتھ آسہِ عذاب أمِس اِنسانَس، یُس زَن یہِ غفلتَس منٛز پَنٕنۍ زِندگی گُزاران چھُ۔ اور پَتہٕ کیٛاہ چھُ یہِ اِنسان کَران؟ غفلتَس منٛز ٲسِتھ گُزٲرِتھ، یہِ زِندگی بسر کٔرِتھ، پَتہٕ کیٛاہ چھُ یہِ کَران؟ یہِ چھُ دُنیہکٮ۪ن لُکَن ہاوان، بٕے ہسا چھُس بادشاہ، بٕے چھُس راج تاج کَران۔ حقیٖقت چھَنہٕ ژےٚ پَنٕنۍ معلوٗم کینٛہہ۔ اگر ژٕ غفلتَس منٛز پَنٕنۍ زِندگی بسر چھُکھ کَران، گۄناہ کٲری منٛز پَنٕنۍ زِندگی بسر چھُکھ کَران، اَمیُک مطلب گوٚو ژٕ چھُکھ عقل لَتَن تَل ترٛاوان اور شہوت چھُکھ پننہِ عقلہِ منٛز بَران۔ ژےٚ چھے نہٕ عقل زور گژھان کینٛہہ، ژےٚ چھے شہوت زور گژھان۔ اور اَمہِ پتہٕ تہِ کیٛاہ چھُ ژےٚ منٛز گُمان؟ اَمہِ منٛز چھُ ژےٚ منٛز یِہوٚے گُمان کہِ بہٕ چھُس اِنسان کِس مُقامس پٮ۪ٹھ فٲیِز۔ ژٕ چھُکھ شکلہِ وۄنۍ اِنسان روٗدمُت، وۄتھنہٕ بیٚہنہٕ کِنۍ اِنسان روٗدمُت۔ لیکن جب آپ کی حقیقت دیکھی جائے گی، جب آپ کا اصل مادہ دیکھا جائے گا، تیٚلہِ چھُکھ نہٕ ژٕ اِنسانیت کِس مُقامس پٮ۪ٹھ فٲیِز کینٛہہ، تیٚلہِ چھُکھ ژٕ جانور۔ کیٛازِ؟ ہے، ژٕ آوُکھ خۄدا تہٕ خۄداے سٕنٛدِس رسوٗل صلی اللہ علیہ وسلم سٕنٛدِ ذِکرِ نِش غٲفِل۔ پتہٕ چھُکھ دُنیہکٮ۪ن لُکن ہاوان راج تاج کرُن۔ یہِ راج تاج تَلہِ دُنیاہَس منٛز۔ ییٚمہِ ساتہٕ روزِ محشر آسہِ، ہر ایک سانس کا حساب لیا جائے گا۔ یُس شاہ ژےٚ وولمُت کھولمُت آسی، چٲنِس گُمانَس منٛز آسہِ نہٕ یہِ کینٛہہ کہِ مےٚ کۭتیٛاہ شاہ کھٲلمٕتۍ وٲلمٕتۍ آسَن۔ مگر پروردگار چھُ ییٚمہِ چیٖزُک علم تھاوان کہِ میٲنۍ بندن کۭتیٛاہ شاہ وٲلۍ تہٕ کۭتیٛاہ کھٲلۍ۔ اَمہِ کَمہِ آیہِ گُزٲر پنٕنۍ زندگی؟ اَمہِ کَمہِ آیہِ کٔر پنٕنۍ زندگی بسر؟ ییٚلہِ ژٕ روزِ محشرس منٛز آسکھ، سٲری آسن کھڑا جمع، صف در صف آسن لُکھ کھڑا جمع۔ پتہٕ یی أمِس اِنسانس پرٛژھنہٕ، وَن غلط کیٛازِ اوسُکھ کران؟ وَن شہوتُک استعمال کیٛازِ اوسُکھ کران؟ ییٚلہِ عذاب وٕچھِ، قہر وٕچھِ، پتہٕ یی أمۍ سٕنٛدِس زُبانہِ پٮ۪ٹھ کلام، کلامی یقول الانسان یومئذ این المفر۔ اے اِنسان، دُنیاہَس منٛز اوسُکھ ژٕ گۄناہ کٲری کران، دُنیاہَس منٛز اوسُکھ بدکٲری کران، دُنیاہَس منٛز اوسُکھ عیٲشی کران، دُنیاہَس منٛز اوسُکھ پننہِ مطلبٕچ زندگی گُزاران، ہم ہیں انا پرستی زندگی گُزاران۔ پتہٕ ییٚمہِ ساتہٕ روزِ محشر آسہِ، تَمہِ ساتہٕ کَتہِ گژھِ چٲنۍ انا پرستی؟ کوٚت گژھِ چٲنۍ یہِ گُمان؟ کوٚت گژھِ چٲنۍ یہِ عیٲشی؟ پھر آپ کی زبان پہ، میری زبان پہ یہ لفظ ہوگا۔ قرآن فرماوان، یقول الانسان یومئذ این المفر۔ اس دن انسان کہے گا، چھا کانٛہہ جاے ژلنٕچ؟ بہٕ ژلہٕ ہا ییٚتہِ۔ تو اللہ تعالیٰ وایس آواز، کلا لا وزر، ہرگز نہیں، کوئی پناہ نہیں۔ ییٚتہِ چھُنہٕ ژلنٕچ جاے کینٛہہ۔ یہِ چھُ سُہ جگہ ییٚتہِ ژےٚ حساب یی ہٮ۪نہٕ۔ ییٚتہِ ژےٚ حساب یی ہٮ۪نہٕ۔ نبی پاکو فرموو صلی اللہ علیہ وسلمو، ییٚمہِ ساتہٕ أکِس گُناہ گارس جہنمس منٛز ترٛاونہٕ یی، اور ییٚمہِ ساتہٕ یِم جہنمس منٛز ترٛاونہٕ یی، قرآن چھُ فرماوان، وقودها الناس والحجارة۔ اتہِ دزن انسان تہٕ بیٚیہِ دزن کنہِ۔ ییٚلہِ انسان اتھ منٛز یی ترٛاونہٕ، نبی تاجدار فرموو صلی اللہ علیہ وسلم، فرموو، أہنٛدِس زُبانہِ منٛز نیرِ کلام، پروردگار اکھ تریش داو۔ پروردگار اکھ تریش داو۔ تو اللہ تعالیٰ لایس واپس آواز۔ ژےٚ ٲسٕے دُنیاہس منٛز پنٕنۍ زندگی عیٲشین سۭتۍ گُزٲرمٕژ۔ ژےٚ ٲسٕے زندگی پننِس ذہن مُطٲبِق پننہِ شہوتُک استعمال کٔرِتھ گُزٲرمٕژ۔ ییٚتہِ چھنہٕ چانہِ خٲطرٕ تریش کینٛہہ۔ نبی پاکو فرموو پننٮ۪ن صحابن، میانیو صحابو، ییٚلہِ انسان روزِ محشرس منٛز اتھ جہنم کِس نارس منٛز دزان آسہِ، أمِس آسہِ پیٖپ پس نیران پننہِ جسمہٕ منٛز۔ کیٛاہ آسٮ۪س نیران؟ یہِ پیٖپ، یہِ پس۔ تو اللہ تعالیٰ لایس آواز، چون رزق چھُ یِہوٚے۔ ژےٚ یِہوٚے تریش۔ ژےٚ یِہوٚے تریش بدلہٕ۔ ژےٚ یِہوٚے تریش بدلہٕ، یہِ چھُ چون غذا۔ یہِ چھُ قرآن، یہِ چھُ حدیث مبارک جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ اوسُے نہٕ ژےٚ قرآنن ہیٚس دیُتمُت، یہِ اوسُے نہٕ پروردگارن کُنہِ چیٖزٕچ کمی تھٲومٕژ کینٛہہ۔ اللہ تعالیٰ ہن یِم تہِ مخلوق بنٲے، ژٕ اوسُکھ تِمن مخلوقن پروردگارن ساروی کھۄتہٕ افضل بنوومُت۔ ژےٚ اوسُے نا قرآنن ووٚنمُت، "لقد خلقنا الانسان فی احسن تقویم"۔ ہے، ژےٚ دِژٕے مےٚ بہتریٖن صوٗرت۔ ژٕ بنایوکھ مےٚ بہتریٖن۔ ژےٚ دِژے مےٚ عقل۔ ژٕ بنایوکھ مےٚ اشرف المخلوقات۔ اَمہِ پتہٕ تہِ روٗدُکھ ژٕ گُناہ گٲری منٛز پنٕنۍ زندگی بسر کران۔ اَمہِ پتہٕ تہِ روٗدُکھ ژٕ عیٲشی منٛز پنٕنۍ زندگی بسر کران۔ پروردگارن ووٚن ییٚتہِ، "اولیٰ لک فاولیٰ"۔ پھر آپ کے لیے خرابی ہے۔ ثم اولیٰ لک فاولیٰ۔ پھر آپ کے لیے خرابی ہے۔ پتہٕ چھُکھ ژٕ یہِ گُمان کران، اتھ عیٲشی منٛز زندگی گُزٲرِتھ چھُے ژےٚ یہِ خیال گژھان کہِ مےٚ سۭتۍ کیُتھ سلوٗک یی پروردگار سٕنٛدِ طرفہٕ، مےٚ سۭتۍ کیُتھ سلوٗک کرِ پروردگار۔ پروردگار چھُے ژےٚ فرماوان، "تظن ان یفعل بها فاقرة"۔ ژےٚ چھے پَے ژےٚ سۭتۍ کیُتھ سلوٗک کرٕ بہٕ؟ ژےٚ سۭتۍ کرٕ بہٕ کمر توڑ دینے والا سلوٗک۔ یِتھ پٲٹھۍ کٲنٛسہِ کمر چھُ پھٕٹراوان، یِتھَے پٲٹھۍ کرِ ژےٚ سۭتۍ پروردگار سلوٗک۔ یہِ چھُ قرآن فرماوان، "تظن ان یفعل بها فاقرة"۔ ژٕ اوسُکھ پنٕنۍ زندگی عیٲشی منٛز گُزراوان۔ "ایحسب الانسان ان یترک سدی"۔ اور بیٚیہِ چھُ پتہٕ یہِ خیال کران کہِ مےٚ ترٛایہِ پروردگار یَلہٕ۔ نہ، یَلہٕ ترٛایی نہٕ کینٛہہ۔ یُس شاہ والان خراج چھُ تَمیُک حِساب ہیٚیہِ ژےٚ پروردگار۔ یہِ تھٲیزِ ژےٚ ذہنس منٛز کتھ۔ ژےٚ کمہِ چیٖزٕچ کمی ٲسٕے پروردگارن تھٲومٕژ؟ مےٚ کمہِ چیٖزٕچ کمی ٲس پروردگارن تھٲومٕژ؟ کتھ مخلوقس ٲس پروردگارن کمی؟ ییٚمِس ییٖژاہ ضروٗرت، تٔمِس چھُ پروردگار تیوٗتاہ عطا کران۔ کٲنٛسہِ چھُ نفس بوٚڑ، تٔمِس چھِ دۄیو ژۄچو سۭتۍ یٔڈ یِوان۔ کٲنٛسہِ چھُ نفس اکُے یوٗتاہ بوٚڑ، تٔمِس چھِ اَکٲے ژۄچہِ سۭتۍ یٔڈ یِوان۔ گوٚو، ہُمِس چھےٚ دۄن ژۄچن ہٕنٛز ضروٗرت، ییٚمِس چھِ اَکہِ ژۄچہِ ضروٗرت۔ مگر ییٚمِس اَکہِ ژۄچہِ ضروٗرت، سُہ چھُ وٕنکیٚس لَچھَن ساسَن پتہٕ لوٚگمُت۔ کیٛازِ؟ پنُن ٲخرت خراب کران۔ نبی رحمتو فرموو، "من احب الدنیا"، یُس تہِ کانٛہہ انسان دُنیاہَس سۭتۍ محبت چھُ کران، "اضرہ بالآخرہ"، سُہ چھُ پننِس ٲخرتس نۄقصان واتناوان۔ "ومن احب الآخرہ"، یُس تہِ کانٛہہ انسان پننِس ٲخرتس سۭتۍ محبت چھُ کران، "اضرہ بالدنیا"، سُہ انسان چھُ پننِس ٲخرتس نۄقصان واتناوان۔ اور ابتداہس منٛز کٔر مےٚ خطبہ مسنونس اندر یِہوٚے آیت مبارکہ تلاوت۔ اللہ تعالیٰ ہن فرموو، "یخرج من بین الصلب والترائب"۔ اللہ تعالیٰ فرماوان کہِ مےٚ ہسا بنٲو أکِس انسان سٕنٛز تخلیٖق أکِس نطفہٕ قطرس، مگر یہِ نطفہٕ قطرٕ چھُ مردٕ سٕنٛدِ پُشتہٕ تہٕ مستورات ہٕنٛدِ سیٖنہٕ پٮ۪ٹھ یِوان۔ "الم یک نطفۃ من منی یمنی"۔ اے بنی آدم، مےٚ کٔر أکِس نطفہٕ کِس قطرس چٲنۍ تخلیٖق۔ ما بن انا پرستی، ما کر کبر، ما روز یہِ زندگی غفلتس اندر گُزاران۔ اگر ژٕ زندگی غفلتس اندر روٗدُکھ گُزاران، ژٕ ٲسۍ نہٕ تیٚلہِ حقیٖقتس منٛز پنُن شُمار انسانن منٛز کران کینٛہہ۔ چٲنۍ حقیٖقت، چون اصل مادٕ چھُ تیٚلہِ جانور۔ اللہ تعالیٰ دِیِن اَسہِ زیادٕ بوٗزِتھ عمل کرنُک توفیٖق۔ وصلی اللہ علی سیدنا محمد وعلی آلہ وصحبہ۔